ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في القرآن الكريم، فاستعذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تطع كل حلاف مهين، هماز مشاء بنميم. وقال النبي صلى الله عليه وسلم: اللهم عليك بقريش. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب مؤمنين وغمومنا وشفاء صدورنا وجلاء أحزاننا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اغفر لنا كافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منه والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين ثم آمين يا رب العالمين يا ذا الجلال والإكرام. سٲری قٕسمٕکۍ تعریٖفات، حمد و ثنا، شُکر و سپاس، تہلیٖلات و تحمیٖدات لائق و زیب رب العالمینس سزاوار، یُس خالقِ کائنات، مالکِ ارض و سماوات۔ بیش بہا درود رحمت، درود عظمت ٲسِن پیغمبر آخر الزمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم رب العالمینن سانہِ خٲطرٕ اسوہ کاملہ، رہبر کامل بنٲیِتھ مبعوث فرمٲے۔ اللہ تعالیٰ سُنٛد چھُ احسان تہٕ فضل یُس اَسہِ سلسلہٕ وار مضموٗنِ گفتگو، سُہ چھُ سیرت مبارکہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سیرت کِس اَتھ عظیٖم مضموٗنس تحت چھِ أسۍ تِم عظیٖم پہلو بوزان، تِم عظیٖم دور بوزان، تِم عظیٖم ساعت سماعت کران، یِم سیٚدِ سیوٚد چھِ تعلق تھاوان حضرت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ۔ پٔتمِس خطبس اندر کوٚر اَسہِ بیان، ییٚمہِ ساتہٕ دعوت و تبلیغُک یہِ دور شروع کوٚر رسول اللہ صلی اللہ علیہ وسلمو، یِم مخالفین ٲسۍ، یِم دشمن ٲسۍ، اور تِمو کم محاذ کٔرِکھ کھڑا مد مقابل رسول اکرم صلی اللہ علیہ وسلمس۔ اور ییٚمہِ ساتہٕ تِم پرٛٮ۪تھ دورس اندر ناکام سپدے، امہِ پتہٕ یُس تِمو ظلم تہٕ تشدد انتہاس پٮ۪ٹھ واتنوو، اور تمچی مثال کیٛاہ کرو انشاءاللہ بیان یتھ أزکِس مختصر وقتس اندر۔ أسۍ سٲری چھِ زانان ابو لہبس، ییٚمِس متعلق اَسہِ ذکرِ شر کوٚر پٔتمٮ۪ن کینٛژن خطبن اندر۔ أمِس ٲس دۄیہِ قٕسمٕچ قرابت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ۔ رشتہٕ کہِ لحاظ اوس واتان پِتٕر اور سمٲجی اعتبار اوس ہمساے۔ اور یہِ چھُ سُہ اکھ بدترین شخص، ییٚمۍ انتہٲئی زیادٕ ظلم، جبر، ہر قٕسمٕچ سختی أنۍ، انجام اور مد مقابل اوس کھڑا رسول ہاشمی صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ امہِ مزید کینٛہہ تِم ہمسایہِ، یِم دشمن بٔنِتھ ٲسۍ ستاوان ہر وِزِ رسول اکرم صلی اللہ علیہ وسلمس۔ تتھ منٛز چھُ اکھ ناو ابو لہب، اور دوٚیِم اوس بیٛاکھ ہمساے حکم بن ابی العاص بن امیہ، بیٛاکھ اوس عقبہ بن ابی معیط، عدی بن حمر الثقفی، ابن الاسد الذہلی۔ یِم ٲسۍ تِم کینٛہہ ہمسایہِ یِم رسول اللہ صلی اللہ علیہ وسلم ٲسۍ أنٛدۍ پٔکۍ ٲسۍ بسان، اور یِم ٲسۍ نہٕ نہ صرف نیٚبرٕ کنہِ ستاوان وٲلۍ رسول اکرم صلی اللہ علیہ وسلمس، بلکہ گرس اندر ٲسۍ أمِس یِم انتہٲئی زیادٕ اذیت واتناوان۔ اور یِم چھِ اکہِ ساتہٕ پانہٕ ؤنۍ صلاح مشورٕ کران۔ یِم ٲسۍ بعض اوقات کٲنٛسہِ جانور سٕنٛز أنٛدرِم یہِ سورُے ماز، اور خصوصاً ٲسۍ یہِ ژھاولٮ۪ن ہٕنٛدۍ تِم بچہٕ دانہِ انان، پتہٕ تراوان رسول اکرم صلی اللہ علیہ وسلم گرس اندر۔ بعض اوقات ٲسۍ أسۍ تراوان لیٚجن اندر۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یہِ حرکات یِم وٕچھان، اور تِم ٲسۍ نہٕ آسان تَمہِ ساتہٕ گرِ تشریف فرما، پتہٕ ییٚلہِ حال چھُنہٕ، تِم ٲسۍ تُلان تتھ اتھس کٮ۪تھ، پتہٕ اوسُکھ نیٚبرٕ کنہِ کرٛیکھ دِوان، اے عبدالمناف، اے تِہنٛدیو زُریو، تُہۍ چھِوا یِہوٚے کردار اپناوان پننٮ۪ن ہمساین سۭتۍ؟ اکہِ ساتہٕ اوس رسول اللہ صلی اللہ علیہ وسلم کعبہ کِس صحنس اندر نماز پران، اور عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ بیان کران، راوی تہِ چھُ حدیث یِہوٚے۔ یُس حدیث چھُ امام بخاری رحمت اللہ علیہ انان، فرماوان، کعبہ کِس صحنس اندر اوس نماز پران رسول اللہ صلی اللہ علیہ وسلم، اور ابو لہبن کوٚر پننٮ۪ن یِمن دوستن سۭتۍ صلاح مشورٕ، اسہِ منٛز چھا سُہ شخص کانٛہہ یُس فلٲنۍ اوٗنٹ سُنٛد ڈوٚم تُلہِ، أمۍ سُنٛد سورُے أنٛدرِم ماز تُلہِ اور یہِ ترٛایہِ رسول اکرم صلی اللہ علیہ وسلمس شانِ اقدسن پٮ۪ٹھ۔ یِمن منٛز گوٚو اکھ شخص کھڑا، عقبہ بن ابی معیط۔ یہِ گوٚو کھڑا، دوٚپُن، بہٕ حض کرٕ یہِ کٲم، اے ابو لہب۔ یہِ تُل، یِمو تُل یہِ ڈوٚم، نزدیٖکھٕے وٲتۍ، ییٚتہِ تشریف فرما ٲسۍ، نماز ٲسۍ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ تِم اللہ تعالیٰ سٕنٛدِ دربار گٔے سجدے ریز، اور یِمو تُل یہِ اُجڑی، یِمو تُل یہِ ڈوٚم سورُے ترٛووُکھ شانِ اقدسن پٮ۪ٹھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ اوس یوٗتاہ گوٚب، حرکت چھِنہٕ کران رسول اکرم صلی اللہ علیہ وسلم، یِم ہیٚکہِ نہٕ تھوٚدُے ؤتھِتھ سجدِ منٛز واپس۔ اور عبداللہ بن مسعود رضی اللہ عنہ بیان فرمان، دپان، بہٕ اوسُس یوٗتاہ بے سر و سامان تہٕ بے طاقت، مےٚ ہیوٚک نہٕ یوٗتاہ تہِ جُرأت کٔرِتھ کہِ بہٕ رُکاوَکھ۔ اَمہِ پتہٕ ییٚلہِ یِمَے شانِ اقدسن پٮ۪ٹھ ترٛوو یہِ ڈوٚم أمِس اوٗنٹہٕ سُنٛد، اَمہِ پتہٕ لوگُکھ ہنسی تہٕ مذاق، اَمہِ انداز اَسُن، اسان اسان آیہِ اکھ أکِس پٮ۪ٹھ لاینہٕ یِم۔ دپان، کپٲرۍ تام گٔے نمودار سیدہ فاطمہ زہرا رضی اللہ تعالی عنہا۔ أمۍ ییٚلہِ وُچھ، میٲنہِ بابہٕ صٲب چھُ سجدس منٛز سجدٕ ریز، اَمہِ پتہٕ چھُ یِمو بدبختو بدترین اشخاصو أمِس پٮ۪ٹھ ترٛوومُت شانِ اقدسن پٮ۪ٹھ یہِ ڈوٚم۔ یہِ گٔے کرٛٮ۪کھ دِوان، یا ابا، اے میانہِ بابہٕ صٲبا، یِم چھا ییٖتۍ خطرناک دُشمن بٔنِتھ؟ اَمہِ پتہٕ تُل یہِ تھوٚد لۄکٹیو لۄکٹیو اَتھو فاطمہ زہرا رضی اللہ عنہا تھوٚد۔ مگر یہِ حال وٕچھِتھ، پننہِ کورِ ہٕنٛز کیفیت وٕچھِتھ، رسول اللہ صلی اللہ علیہ وسلم کوٚر دعا، دوٚپُن، اللہم علیک بقریش، اے میانہِ رۄبا، یِم قریش رٹکھ وۄنۍ پننِس کتھ منٛز؟ پکڑِ منٛز، عذابس اندر۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ فرماوان، اکھ فرمووُکھ یہِ دعا، اتھ سۭتۍ فرمووُکھ یِمن شخص ہُنٛد ناو تام۔ اکھ ناو فرمووُکھ، اے رۄبا، ابو جہل رٹتن، اے ربِ کریما، عتبہ بن ربیعہ رٹتن، شیبہ بن ربیعہ رٹتن، ولید بن عتبہ رٹتن، امیہ بن خلف رٹتن، عقبہ بن ابی معیط رٹتن۔ یِم چھِ شےٚ شخص، ٲسمٕتۍ چھِ ستھ شخص یِم۔ مگر عبداللہ بن مسعود رضی اللہ دپان، رسول اکرم ہیٚتۍ ستھ ناو۔ دپان، واللہ، مگر مےٚ گوٚو اکھ ناو مٔشتٕے۔ سٔتِم شخص سُنٛد ناو کُس ہیوٚت تٔمۍ؟ مگر شیٚن ہُنٛد کوٚرُن تذکرہ اتھ رِوایتس اندر۔ ناو دِتھ کوٚر رسول اللہ صلی اللہ علیہ وسلم یِمن بد دعا۔ ییٚلہِ یِم بوزان چھِ یہِ دعا رسول اکرم صلی اللہ علیہ وسلم، یِم لرزے، یِمن گوٚو خوف طٲری۔ یِمن گوٚو نہٕ اَمہِ اعتبار خوف طٲری کہِ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ اللہ تعالیٰ سُنٛد برگزیدٕ پیغمبر۔ یِمن اوس یہِ اعتقاد، یِمن ٲس یہِ پژھ، یہِ چھےٚ سۄ سرزمیٖن، یہِ چھُ سُہ صحنہٕ، یہِ چھُ کعبۃ اللہُک صحنہٕ، ییٚتٮ۪ن یُس تہِ چھُ دعا کران، تتھ دعاہس چھُ اللہ تعالیٰ بشرف قبول کران۔ یہِ ٲسۍ یِم کٲفِر مُشرِک ٲسِتھ زانان یہِ چیٖز۔ حالانکہ ییٚلہِ أسۍ وٕچھو، صحیح تہِ چھُ۔ یِم رسول اللہ صلی اللہ علیہ وسلم مقام کٔرۍ بیان، یِمن مقامن پٮ۪ٹھ اللہ تعالیٰ دعا چھُ قبول کران، اور تِم سٲری مقام چھِ حرمِ کعبس اندر، چاہے سُہ کعبۃ اللہُک حجرِ اسود پٮ۪ٹھٕ رُکنِ یمانس تام چھا پکُن، چاہے سُہ صفا مروس نِش چھُ، چاہے سُہ مقام ابراہیمس نِش، یِم سٲری مقام، یِمن نِش آز تہِ چھُ تاکید یِوان کرنہٕ، حٲج صٲب گژھِ یِمن جاین دعا کرُن۔ رۄب چھُنہٕ یِم دعا کران ضایع کینٛہہ۔ اور یِمن گوٚو یِہوٚے خوف طٲری، دوٚپُکھ، ہے، شوٹھن پیوٚو تاون، کوٹھ لٔگۍ تاونس۔ کیازِ یہِ بد دعا ییٚلہِ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمن منٛز اوس اکھ شخصا، امیہ بن خلف۔ امیہ بن خلف سُنٛد وتیٖر اوس، طریٖقہ کار اوس، سُہ اوس ہر وِزِ ییٚمہِ ساتہٕ تٔمِس نظر پیٚیہِ رویہِ انورس کُن رسول اللہ صلی اللہ علیہ وسلم، سُہ اوس تَمہِ ساتہٕ لعن طعن کران، نعوذ باللہ۔ سُہ چھُ کۭتیاہ بدبخت۔ اور صحابن ہُنٛد جذبہٕ وٕچھزیو پتہٕ، صحابن ہُنٛد ایمان وٕچھزیو پتہٕ، صحابن ہُنٛد ایثار تہٕ قربٲنی وٕچھزیو پتہٕ۔ ییٚمہِ ساتہٕ تہِ رسول اللہ صلی اللہ علیہ وسلمس ٲسۍ وٕچھان، یہِ اوس لیٚکھ کڑان، لعن طعن کران، نعوذ باللہ، رویہِ اقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اور اطمینان خٲطرٕ کوٚر رب العالمینن أمِس خٲطرٕ سورہ نازل، آیات نازل۔ ربن فرمو، "ویل لکل ہمزۃ لمزہ۔" بدقسمتی سۭتۍ چھِنہٕ أسۍ یِم سوٗرٕ پران چھِ أسۍ، مگر معنی چھِنہٕ أسۍ زانان کینٛہہ۔ ربن فرمو أمِسٕے امیہ بن خلفس متعلق آیت، "ویل لکل ہمزۃ لمزہ۔" یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض یہِ لعن طعن چھِ کران، بُرٲیی چھِ ونان، أمِس خٲطرٕ چھےٚ ربن خطرناک تبٲہی تھٲومٕژ، انتہٲیی تبٲہی تھٲومٕژ۔ اور ابن ہشامس اندر چھُ تذکر کران ابن اسحاق رحمۃ اللہ علیہ، فرمان، یُس ییٚتٮ۪تھ آیتس منٛز چھُ ہمزہ مراد، ہمزہ چھِ أسۍ ونان یُس اعلانیہ آسہِ لیٚکھٕ لعن طعن کران، اعلانیہ، بڑِ بڑِ برونٛہہ کنہِ۔ اور لمزہ چھِ تٔمِس خٲطرٕ استعمال گژھان یُس پٔتۍ کِنۍ آسہِ لیٚکھٕ کڑان، پٔتۍ کِنۍ آسہِ بدرد ونان، پٔتۍ کِنۍ آسہِ اذیت واتناوان، پٔتۍ کِنۍ آسہِ، اللہ تعالیٰ بچٲیِن، تکلیٖفن ہٕنٛدۍ پروگرام کران تیار۔ اتھ چھِ ونان لمزہ۔ یہِ ہمزہ تہٕ لمزہ، یِم گٔے امیہ بن خلفس متعلق نازل۔ اللہ تعالیٰ بچٲیِن، آز تہِ چھِ واریاہ تِم مسلمان یِم آز تہِ چھِ یِمن عجیب صورت حالس مبتلا۔ اکھ أکِس لیٚکھ کڑان، گالہِ گلوچ، لعن طعن۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرموو مستوراتن متعلق، معراجس منٛز آیہِ مےٚ زیادٕ جہنمی مستورات ہاونہٕ۔ فرمانا، یا رسول اللہ صلی اللہ علیہ وسلم، اما سنا کیازِ حض؟ مستورات کیازِ زیادٕ جہنمس؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، زٕ صفت آسو تِمن اندر زیادٕ۔ فرمووُکھ، تکثر اللعان۔ فرمووُکھ، اکھ آسیو یِمن کیٛاہ؟ تکثر اللعان، یِم آسن لعن طعن کران کثرت سان۔ وتکفر العشیر، بیٚیہِ آسن پننٮ۪ن خانہٕ دارن نافرمان۔ یِم چھِ تِم عظیٖم خطرناک صفت یِمن مستوراتن سبب بنہِ زیادٕ جہنمس گژھنُک۔ بہرحال، یہِ ہمزہ تہٕ لمزہ، یہِ اذیت اوس واتناوان امیہ بن خلف رسول اکرم صلی اللہ علیہ وسلمس۔ أمِس امیہ بن خلف سُنٛد بوے، ییٚمِس ناو اوس ابی بن خلف۔ أکۍ سُنٛد ناو امیہ، بیٚکہِ سُنٛد ناو ابی۔ امیہ بن خلف، أمۍ سُنٛد بوے اوس ابی بن خلف۔ اور أمِس ٲس دوستی عقبہ بن ابی معیطس سۭتۍ، یُس تۄہہِ بدبخت بوٗزوٕ، ییٚمۍ یہِ ڈوٚم ترٛوو شانِ اقدسن پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلمس۔ أمِس اوس اَکہِ دوستان أمِس سۭتۍ۔ اَکہِ ساتہٕ چھُ عقبہ بن ابی معیط رسول اکرم صلی اللہ علیہ وسلم نزدیٖک اندر بیٚہوان اور اَتہِ چھُ رسول صلی اللہ علیہ وسلم کیٛاہ تام گفتگو کران۔ اور أمِس چھُ ابی بن خلف ونان، اے ابی، اے عقبہ بن ابی معیط، ژٕ کوٗتاہ بے غیرت چھُکھ۔ ژےٚ لاجتھ کتھٕ بوزنہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز۔ ژٕ کوٗتاہ بے غیرت تہٕ سُست تہٕ کاہل نفر چھُکھ۔ دوٚپنس، ہے، وۄنۍ کیٛاہ چھُ چون غرض؟ دوٚپنس، میون غرض چھُ یہِ، ژٕ گوٚژھکھ اتھ پٮ۪ٹھ دوران دوران گژھُن، ژٕ گوٚژھکھ لیٚکھٕ جورا کرنہِ رسول اکرم صلی اللہ علیہ وسلمس۔ اور یہِ گوٚو تیار یہِ کرنہٕ خٲطرٕ، کیٛازِ أمِس اوس نا یہِ دوس کرُن خۄش۔ دوٚپنس، ژٕ چھُکھ ونان بہٕ گژھٕ وُنی۔ اور بعض راوی چھِ لیکھان، بعضن احادیثن اندر آو وننہٕ، یہِ ہسا گوٚو، أمۍ کٔر، اللہ تعالیٰ کٔرِن معاف، أسۍ چھِنہٕ ہٮ۪کان تِم الفاظٕے ؤنِتھ۔ أمۍ ترٛایہِ تتھ رویہِ انورس کُن تھۄکہٕ لایہِ، نعوذ باللہ۔ أمِس ییٖتیٛاہ متشدد تہٕ بدبخت تہٕ بدترین انسان۔ بیٛاکھ اکھ شخص، اخنس بن شریح الثقفی۔ یہِ تہِ اوس رسول اکرم صلی اللہ علیہ وسلمس انتہٲئی خطرناک دشمن۔ أمِس متعلق کٔرۍ قرآن کریمن نو صفت بیان۔ رسول اللہ صلی اللہ علیہ وآلہ وسلمس یُس قرآن گوٚو نٲزِل، سورہ قلمس منٛز فرمو اللہ تعالیٰ، "ولا تطع كل حلاف مهين هماز مشاء بنميم۔" یہِ چھُ اللہ تعالیٰ فرمان، "مناع للخير معتد أثيم عتل بعد ذلك زنيم۔" گژھن یِم آیات پرنہِ، دل چھُ شہلان واللہ۔ قرآنٕکۍ یِم آیات، سورہ مبارک، توے چھِ امپارہ گٔمٕژ سٲری، اکثر بیشتر یِم چھِ سٲری مکی سورہ، ہجرت برونٛٹھ۔ یہِ چھُ سُہ دور اوسمُت یتھ منٛز اذیتُک مرحلہٕ اوس چلان رسول اکرم صلی اللہ علیہ وسلمس۔ یِمن امپارٕ کٮ۪ن سورن گژھِ تفسیٖر معنی پرُن، بچن گژھن یاد کرٕنۍ۔ اللہ تعالیٰ فرماوان، "ولا تطع كل حلاف مهين۔" یا رسول اللہ، یہِ نہ حض أمۍ سُنٛد مانکھ، کٔمۍ سُنٛد حض؟ اخنس بن شریح الثقفی۔ یہِ حض چھُ زیادٕ قسم ہاون وول، یہِ حض چھُ ذلیل تہٕ لعنہٕ طعنہٕ کرن وول، چُغلی کھٮ۪ن وول، بُرٲیی کرن وول، بلٲیی نِش رُکاون وول، کمینہ، بدتمیز، بد گفتگو۔ یِم سٲری صفت چھُ اللہ تعالیٰ نَوَن صفت تذکر کران۔ اَسہِ چھُنہٕ وقت کینٛہہ، أسۍ کرو الگ الگ بیان۔ چھُ اللہ تعالیٰ فرماوان أمِس متعلق، یہِ چھُ بد عمل، یہِ چھُ جفاکار أمِس متعلق۔ اور ابو جہل اوس کُنہِ ساتہٕ بذاتِ خود پانہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز یہِ قرآن بوزان۔ اختلاف اوس نا یِہوٚے، لڑٲے جھگڑٕ ما اوس ذٲتی معاملہٕ۔ رسول صلی اللہ علیہ وسلم ما اوس زٔمیٖنس پٮ۪ٹھ حق جتاوُن۔ یِم اوس ہمسایس تہٕ ہمسایس بیرِ تہٕ کُلٮ۪ن پٮ۪ٹھ لڑٲے۔ یہِ اوس حقُک تہٕ بٲطلُک معاملہٕ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ قرآن بوزناوان، أکِس معبودِ برحق سُنٛد اقرار کرناوان، اور ہُم ٲسۍ اَمِکۍ مُنکِر بٔنِتھ، ہُم ٲسۍ نہٕ یہِ برداشت کران۔ یِمن اوس نہٕ گژھان یہِ برداشت، یہِ چیٖز وَنُن رسول قسم۔ أمِس متعلق فرمو اللہ تعالیٰ ہن، "فلا صدق ولا صلى۔" یِم حض یہِ چھُ بوزان، یہِ حض چھُ بوزان چون، مگر یہِ نہ حض چھُنہٕ أمِس اَتھ دِلس اندر بسان۔ یہِ نہ حض وسی نہٕ أمِس اندر، یا رسول اللہ صلی اللہ علیہ وسلم کینٛہہ۔ بہرحال، یہِ معاملہٕ روٗدۍ پکان چلان۔ رسول اللہ صلی اللہ علیہ وسلمس اَکہِ ساتہٕ چھُ بیٚیہِ ساتہٕ نٮ۪ماز پران رسول اللہ صلی اللہ علیہ وسلم، اَپٲرۍ چھُ گُزر گژھان بیٚیہِ ابو لہبس، اور ییٚمہِ ساتہٕ یہِ وٕچھان چھُ أمِس نٮ۪ماز پران، مقام ابراہیمس نِش ٲسۍ نٮ۪ماز ادا کران رسول ہاشمی صلی اللہ علیہ وصحبہ وسلم، اور أمِس چھُ ونان یہِ رسول اللہ صلی اللہ علیہ وسلمس مخاطب، ژےٚ ووٚنُے مےٚ یہِ نٮ۪ماز مہٕ پَر اَتہِ کینٛہہ، ژےٚ ووٚنُے مےٚ حرکات مہٕ کر کینٛہہ، ژٕ چھُکھ نا وٕنہِ، یعنی عجیٖب عجیٖب دھمکی چھُ دِوان یہِ رسول کریم صلی اللہ علیہ وسلمس۔ ییٚمہِ ساتہٕ یہِ وٕچھان چھُ عجیٖب عجیٖب دھمکی، اللہ تعالیٰ چھُ رۄب فرماوان، "فَلْيَدْعُ نَادِيَهُ سَنَدْعُ الزَّبَانِيَةَ۔" فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ اوس ونان أمِس پیغمبر صٲبس صلی اللہ علیہ وسلم، دوٚپنس، ژےٚ چھُے نا سانہِ ییٚمہِ چیٖزُک خیال کہِ أسۍ چھِ ساروی کھۄتہٕ بٔڑ جماعت، اَسہِ چھُ اتحاد تہِ یکُت، اَسہِ چھِ بٔڑ پارٹی، أسۍ ہٮ۪کو ژٕ مسلط کٔرِتھ، أسۍ ہٮ۪کو ژٕ اَمہِ کھۄتہٕ زیادٕ عذاب دِتھ۔ ژٕ کیٛازِ چھُکھ یِم حرکت بار بار کران؟ ژٕ کیٛازِ چھُکھ نٮ۪ماز بار بار پران؟ ژٕ کیٛازِ چھُکھ مُسلمان یِمن بناونہٕ خٲطرٕ پنُن پان داوس لٲگِتھ؟ اللہ تعالیٰ ہن فرموو، "فَلْيَدْعُ نَادِيَهُ۔" یا رسول اللہ، یہِ حض چھِ پننہِ محفلہِ، پننہِ اَمہِ کِبرٕ سۭتۍ ونان جماعتُک، "سَنَدْعُ الزَّبَانِيَةَ۔" رۄب دپس، اگر رۄب یی، رۄبس نِش چھُ فرشتن ہُنٛد فوج موجود، وہ ان سب کو کچل ڈالے گا۔ لیکن رۄب چھُنہٕ یژھان وُنہِ اتھ پیمانس پٮ۪ٹھ یِمن عذاب دیُن کینٛہہ۔ "أَوْلَىٰ لَكَ فَأَوْلَىٰ۔" رۄبن کوٚر بیان، یا رسول، فرماوُس حض، "أَوْلَىٰ لَكَ فَأَوْلَىٰ، ثُمَّ أَوْلَىٰ لَكَ فَأَوْلَىٰ۔" سورہ قیامس منٛز چھُ اللہ تعالیٰ فرمان۔ ووٚنُس، ہے افسوس، حسرت چھےٚ مےٚ تۄہہِ پٮ۪ٹھ۔ چانہِ خٲطرٕ چھِ رۄبن تھٲومٕژ خرٲبی تہٕ انجام بُرٕ۔ چھُکھ مےٚ رُکاون وول بنان۔ بہرحال، یہِ ڈان ڈپٹ اورٕ یورٕ گژھان چھُ، رسول اکرم صلی اللہ علیہ وسلم سُنٛد یہِ چیٖز یِمن اذیت واتناونہٕ خٲطرٕ ٲسۍ ہر پہلو کوٗشِش کران۔ بیان کران امام مسلم رحمۃ اللہ علیہ، راوی حدیث چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، سردارین قریش اور یِم ٲسۍ اکثر بیشتر پانہٕ ؤنۍ صلاح مشورٕ کران اور صلاح مشورٕ ٲسۍ کران کہِ أسۍ کِتھ پٲٹھۍ رُکاوون رسول اللہ صلی اللہ علیہ وسلم عبادت کرن نِش۔ یِم سٲری چیٖز یِم رسول کریم صلی اللہ علیہ وسلم چھُ انجام دِوان، یِتھ پٲٹھۍ کرو أمِس چھُٹی۔ ذلیل تہٕ رسوا، یِم بدترین تہٕ بدبخت شخص، یِم ٲسۍ یژھان کہِ اَسہِ گوٚژھ یَتھ سماجس، یَتھ معاشرس منٛز ذلیل و خوار گژھُن، نعوذ باللہ محمد رسول اللہ۔ اور اَمہِ پتہٕ کوٚر یِمن مشورٕ، دوٚپُکھ، وۄنۍ چھُ اَمیُک دوٚیِم اکھ ایسپیکٹ، اَمہِ ظُلمُک بیٛاکھ اکھ شکل، یُس تُہۍ وٕچھُن مُسلمان بنن، اس کو رون ڈالو۔ یُس تُہۍ وٕچھُن سٲتھی بٔنِتھ رسول اللہ صلی اللہ علیہ وسلمس، اس پہ اپنا سارا تسلط قائم کرو۔ یہِ کوٚر یِمو مشورٕ پانہٕ ؤنۍ، امام مسلم فرماوان۔ اور نہ صرف وۄنۍ تِم یِم گرِ ٲسۍ ونان، گرِ کانٛہہ اوس بشرف اسلام گژھان، أمۍ سُنٛد مول، أمۍ سٕنٛز موج ٲس یِوان، یِم گرٕ گژھان، یِمن سۭتۍ کٔرِو قطع تعلقٕے۔ یِم ٲسۍ مٲلۍ ژھٕنان کٔڑِتھ، ماجہِ ژھٕنان کٔڑِتھ۔ ییٚمہِ ساتہٕ عثمان بن عفان رضی اللہ تعالیٰ عنہ چھُ مُسلمان بنان، تٔمۍ سُنٛد پِتُر اوس أمِس وۄگوِس منٛز گنٛڈان، پتہٕ اوسُس وۄگوِس منٛز گٔنٛڈِتھ بٔنۍ کِنۍ دُہ دِوان۔ اللہ اکبر۔ یہِ گوٚو اذیتُک خطرناک دور وۄنۍ چھُ۔ ییٚتٮ۪تھ زبردست انتہٲئی آزمٲیش ٲس صحابہ کبارن رضوان اللہ علیہم اجمعین۔ حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ، یہِ اوس تتھ خاندانس سۭتۍ تعلق تھاوان۔ یپٲرۍ یپٲرۍ پکے نا مصعب بن عمیر رضی اللہ تعالیٰ عنہ، تپٲرۍ ٲسۍ مُشکِنۍ اَدفر یِوان۔ لُکھ ٲسۍ پرزٕناوان، یپٲرۍ چھِ پٔکۍمٕتۍ کم؟ مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ مگر مصعب بن عمیر رضی اللہ تعالیٰ عنہس ییٚمہِ ساتہٕ اسلامس منٛز دٲخل گوٚو اور أمۍ سٕنٛز موج گٔے أمِس اَمہِ طریٖقہٕ سزا دِوان، اور أمِس گوٚو یہِ سورُے کھٮ۪ن چٮ۪ن، دانا پانی، پلو تہِ بنٛد کران۔ مصعب بن عمیر رضی اللہ تعالیٰ عنہ، یُس خۄشبوٗ اوس ملان، سورُے عرب اوس حیران گژھان، یُس خۄشبوٗ کۄس چھُ ملان۔ امیر ترین خاندان، مگر ییٚلہِ اسلام قبول کوٚرُن، نہ دیُتُس گرِکیو کھٮ۪ن، نہ دیُتُس چٮ۪ن، اور یِم پلو ٲسِس زیبہِ تن کٔرِتھ، تِم تہِ چھیٖنیاس۔ دوٚپُس، یہِ گٔے منٛگٕنۍ تٔمِس، ییٚمِس پٮ۪ٹھ ژٕ ایمان چھُکھ انان، ییٚمِس ژٕ مانان چھُکھ، یہِ چھُ میون آیڈل تہٕ رہبر کامل صلی اللہ علیہ وسلم۔ حالات گٔے انتہٲئی زیادٕ نازُک۔ اوٚتام اوس باسان آسان، مگر وۄنۍ چھُ مُسلمان بنُن واریاہ مُشکل۔ حالات گٔے تِتھے پٲٹھۍ پٲدٕ آیہِ کرنہٕ، سچویشن آیہِ کریٹ کرنہٕ امہِ اندازٕ۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، یہِ اوس امیہ بن خلف سُنٛدُے غلام، ییٚمِس متعلق اَسہِ بوٗز۔ بلال رضی اللہ تعالیٰ عنہ اوس غلام امیہ بن خلف سُنٛد۔ اور بلال رضی اللہ تعالیٰ ییٚلہِ مسلمان بنیو، اور یہِ گوٚو نہٕ امیہ بن خلفس برداشت کینٛہہ۔ یہِ اوس أمِس گردنہِ منٛز رز گنٛڈان، پتہٕ اوس محلہٕ کٮ۪ن شُرٮ۪ن کران آلو، دپان، "ہے، نِیِو سا یہِ سوارِ۔" پتہٕ ٲسۍ یِوان سٲرسٕے یِمن کوچن گلین یِمن کھکھر دِنہٕ، نعوذ باللہ، بلال حبشی رضی اللہ تعالیٰ عنہس۔ صرف اوس یِہوٚے اکھ وجہ سبب، یِم ٲسۍ پتہٕ پتہٕ پکن وٲلۍ، یِم ٲسۍ وفادار و وفا شعار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ بلال حبشی رضی اللہ تعالیٰ عنہ چھُ مسلمان بنان، ییٚمہِ ساتہٕ أمِس یہِ عذاب یِوان چھُ کرنہٕ، یہِ چھُنہٕ توتہِ مانان۔ اَمہِ پتہٕ چھُ یِوان ڈنڈو سۭتۍ چوب دِنہٕ، یہِ چھُنہٕ توتہِ مانان۔ اور اَمہِ پتہٕ چھُ یِوان، ییٚمہِ ساتہٕ دُپہرُک وقت اوس واتان، ییٚمہِ ساتہٕ شدت ٲس آسان گرمٕچ، پتہٕ اوس یِوان کنٮ۪ن پٮ۪ٹھ ژاونہٕ، پٮ۪ٹھٕ ٲس یِوان کنہِ تَس لاگنہٕ، بعض اوقات اوس یِوان نارس پٮ۪ٹھ کھالنہٕ۔ دپان اوسُس امیہ بن خلف، اے بلال، ژٕ چھُکھ نا حبشیُک رضی اللہ عنہ، یہِ واپس، مہ ہے نام مبارک حضرت محمد رسول اللہ۔ بلال حبشی رضی اللہ اوس، أمِس اکھ چیٖز، یہِ اوس یوٗتاہ صابر، استقامت تھاوان، ییٚمہِ ساتہٕ یہِ عذاب اوس آسان چلان، یہِ اوس تَمہِ ساتہٕ تہِ کران، احد، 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 یِم ٲسۍ بیٚیہِ چوب دِوان۔ دوٚپنَس، واللہ، اگر مےٚ سُہ لفظ تہِ پاے لگہِ، ییٚمہِ لفظہٕ سۭتۍ تۄہہِ اَمہِ کھۄتہٕ تہِ زیادٕ اذیت میلہِ، بہٕ کرٕ ہا سُے لفظ استعمال۔ یہِ اوس کران احد، احد معنی واحد چھُ حضرت اللہ سبحانہ تعالیٰ۔ یہِ ٲس نا توحیٖد شرکٕچ لڑٲے، یہِ اوس نا حقس تہٕ بٲطلس جنگ۔ یِم ٲس رسا مسا کرُن، یِم ٲس برادری۔ یہِ اوس ٹاکار گوٚمُت الگ الگ معاملہٕ۔ یہِ اوس رۄب سُنٛد کبریٲیی بیان کران، توے اوس ونان، احد، احد، أسۍ ہسا چھُو نہٕ تُہنٛدٮ۪ن معبوٗدن مانن وٲلۍ کینٛہہ۔ أسۍ چھُ أکِس معبوٗدس مانن وٲلۍ، حضرت اللہ سبحانہ تعالیٰ، اور بیٚیہِ تٔمۍ سٕنٛدِس رسوٗلس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھُ یہِ پکان برونٛہہ برونٛہہ یہِ ستم۔ أمِس چھُ پتہٕ ابو بکر صدیق رضی اللہ مٔلۍ تہِ ہٮ۪وان۔ بہرحال، بیٛاکھ اکھ صحابی، بہٕ کوتاہ صحابن ہُنٛد تہِ ناو وَنہٕ، واللہ، کرٛہنہِ منٛز چھِ چھلہٕ گژھان، ییٚمِس ناو چھُ عمار بن یاسر رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ عمار رضی اللہ تعالیٰ عنہ اسلام گوٚو، یُس عمار اوس بنو مخزومُک غلام، یُس کمیُک اوس؟ بنو مخزومُک قبیلُک غلام اوس عمار رضی اللہ تعالیٰ عنہ۔ یاسر اوس مٲلِس عمار بن یاسر رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ أمۍ اسلام قبول کوٚر، نہ صرف أمۍ یوت، یِمو کوٚر سٲرسٕے خاندانن اسلام قبول۔ یُتھُے مشرکینن پاے لوٚگ، ابو جہلس پاے لوٚگ، ابو لہبس پاے لوٚگ، امیہ بن خلفس پاے لوٚگ، عقبہ بن معیطس پاے لوٚگ، یِمن بدترین شخصن پاے خبر گٔے، عمار بن یاسر لٹکووُکھ اتھ تختہ دارس پٮ۪ٹھ، پٮ۪ٹھٕ چھُ چوب وارٕ۔ اور بیان چھُ کران رسول اکرم صلی اللہ علیہ وسلم۔ راوی حدیث کران بیان، دپان، ییٚمہِ ساتہٕ گُزر گوٚو اَکہِ ساتہٕ اَپٲرۍ، عذاب چھُ چلان یاسر بن عمارس، اَپٲرۍ چھُ گُزران رسول اکرم صلی اللہ علیہ وسلم، یورٕ چھُ چوب والان اور أمِس چھِ کرٛیکھ چھَلان، یا رسول اللہ صلی اللہ علیہ وسلم۔ حالت کیٛاہ آسہِ؟ أمِس چھُ فرمان رسول اللہ، ژٕ وٕچھ کوتاہ چھُ بے سر و سامان تہِ ٲسمٕتۍ اَتٮ۪تھ۔ نبی رحمتس چھُنہٕ پنُن طاقت، ظٲہری طاقت، یہِ ہیٚکہِ أمِس مۄکلٲیِتھ۔ دَپس، یا عمار، اصبر یا عمار، صبر کر اے عمار رضی اللہ تعالیٰ عنہ۔ بہٕ تہِ چھُس وٕنکیٚس مُفلِس بٔنِتھ ظٲہری طور۔ صبر کر اتھ پٮ۪ٹھ۔ ژےٚ چھی اللہ، ژےٚ چھی پیغمبر آخر الزمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم جنتٕچ بشارت دِوان۔ ژےٚ چھی جنت پیاران۔ اور یہِ اوس حال یِمن صحابن ہُنٛد۔ اور أمۍ سٕے عمار بن یاسر سٕنٛز موج، أمِس ناو اوس سمیہ رضی اللہ تعالیٰ عنہ۔ أمِس تہِ کیٛاہ عذاب اوس، اللہ اکبر۔ کرٛہُن ماز چھُ چھلنہِ گژھان۔ أمِس ترٛٲو ابو جہلن ییٚتٮ۪ن سٮ۪منٛزس، اللہ اکبر، تلوار زٕ حصہٕ کٔرنس، اللہ اکبر۔ یہِ چھےٚ گۄڈٕنِکۍ سۄ مستورات یۄس اسلام باپتھ شہید آیہِ کرنہٕ، سمیہ رضی اللہ تعالیٰ عنہا۔ زٕ حصہٕ کٔرنس جسم مبارکس ابو جہلن تہٕ ابو لہبن۔ یہِ ٲس حالت یِمن صحابہ کبار رضی اللہ، چونکہ اَسہِ چھُ وقت اختتامس۔ مزید بوزو، ییٚمِس متعلق عظیم آیت گٔے نٲزِل، من کفر باللہ من بعد۔ اور پتہٕ سُہ حال یُس عبداللہ بن حذیفہ سۭتۍ گوٚو، سُہ چھُ یوٗتاہ خطرناک مسلہٕ یُس سانٮ۪ن دِل کٮ۪ن پُرزن چھُ ہلاون وول۔ اللہ تعالیٰ ہس کرو زارٕ پار۔ اللہ تعالیٰ دِیِن توفیق اَسہِ بیٚیِس جمعہس اندر یِتھے پٲٹھۍ شوق و ذوق سان بوزُن، چونکہ کینٛہہ منٹ چھِ آز ذٲتی کرٕنۍ سُل حظ۔ اَسہِ چھِ واریاہ معاملات تہِ۔ رۄبس کرو زارٕ، رب العالمینہ، سٲنۍ تمام ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، سٲنۍ تکلیف کر دوٗر۔ ربنا تقبل منا انك انت السميع العليم.